اَسَلامُ علیکُم. آز کَرو أسۍ کَتھ سۄچھ کرٛال صٲبَس مُتعلِق. یہِ مےٚ وٕچھوم تی چھُم دِلَس رُمبلَس کیٛاہ وٕچھمَے گۄپھِ پَنٕنے ژایوس چِلَس ژھیٚپہِ ژھیٚپرے مےٚ گِنٛدٕ مَے گۄپھ چھِ گٔمٕژ میٖلِتھ کُلَس رُمبلَس کیٛاہ وٕچھمَے. یا نۄقتہٕ پیوٚو ٲنَس گٲن پیوٚوُس ناو گٲن سَپُد محرم کوٚرُن ٹاو ٹاو أمی شے چھِ منصوٗر مارنہِ آو. یا پیارِ چھَم نو نِندٕر یِوان مےٚ ہا مارمُت چونی. بیٚیہِ تہِ چھِ تِم واریاہ خوٗبصوٗرت بٲتھ دَپیومَے بالہٕ یارَس یٲرۍ لاگو تٔمۍ دوٚپنو بوزوُن چھُس کُن لاگو. یا اَکھ ژٕ تہٕ بیٚیہِ بہٕ گَنزَر مَبا ہَبا یہِ چھُ یہِ گُمانَے. یہِ درویش صِفت پرہیزگار مُتقی شٲعر سۄچھ کرٛال پیوٚو 1475 منٛز تھنہٕ. یِہُنٛد اَصٕل ناو اوس اِسمال اِسمال کرٛال تہٕ مٲلِس اوسُکھ ناو عٲرِف کرٛال. چوٗنٛکہِ سۄچھ کرٛال صٲبَن چھُنہٕ کُنہِ تہِ سکوٗلَس منٛز پوٚرمُت درسَن ژاٹال گژھان چھِ، مگر اُہُنٛد مول اوس سٮ۪ٹھاہ گاشدار اَکہِ حِسابَن زِ تَس تہِ ٲس کیٛاہ تھامَت شٲعری ہِنٛز وُزَن. دَپان تٔمۍ ترٛوو یہِ ژاٹہال ژاٹہال ترٛووُن اَمہِ موٗجوٗب تاکہِ یہِ گوٚژھ کیٚنٛہہ پَرُن، مگر تَتہِ ووٚن ژاٹہالُک یُس یہِ مولوی صٲب اوس تٔمۍ ووٚن عٲرِف صٲب نا دِتھ تٔمِس ہیوٚ سۄچھِ چھُ أمِس چھُ یورٕ کَتھ وَنان اَکھ یہِ چھُ اورٕ وَنان بیٛاکھ کَتھ، یعنی کہِ یہِ چھُ شار اوٚڑ وَنان. بہرحال أمِس اوس لۄکچار پٮ۪ٹھَے یہِ وُزٕنۍ یِمَن چھُ آسان یہِ یِتھ کٔنۍ یہِ پانہٕ وَنان چھُ پانٛژٕ وُہٕرۍ مٲلۍ ماجہِ ترٛوونَس ژاٹہٕ حال پانٛژھ وُہٕرۍ چھِ أسۍ ترٛاوان اوکھنَن دوٚپنَم ألِف تَے بے اَمہِ اور کیٚنٛہہ نا چھُم پَرُن یی ٲخٕر گَرٕ چھُم گژھُن. اور أمِس کوٚرُکھ کُیِل پُلوامچہِ أکِس خوتوٗنہِ سۭتۍ خانٛدَر. تُہۍ وٕچھِو أہٕنٛز اَشِنۍ أہٕنٛز خانٛدارِنۍ یۄس 7 ؤرۍ یَن اَکھ دَگ لَلوان روٗز سَتہِ وُہٕرۍ ووٚن تٔمۍ ہَشہِ ماجہِ دوٚپنَس یہِ چھُ سۄچھِ کرٛال یعنی اِسمال، ییٚلہِ کالہٕ بِسترَس منٛز اَژان چھُ برٛوٗز کھنٛڈ چھُ گژھان تہٕ یہِ چھُ غٲبٕے گژھان تہٕ پَتہٕ چھُ یِوان صُبحٕکۍ وِزِ. اَما پوٚز ہَشہِ ماجہِ دوٚپنَس ییٖتِس کالَس کیٛازِ ووٚنُتھ نہٕ ژےٚ، مگر یہِ خاتوٗن تہِ ٲس سٮ۪ٹھٕے پاکباش ٲس یہِ أمۍ تُلَتھ سِرَس وُرُن. تہٕ ہَشہِ ماجہِ ووٚن عٲرِف کرٛالَس تہٕ عٲرِف کرٛال روٗد أمِس پَیَس. اَما پوٚز ییٚلہِ یہِ نیران اوس یہِ اوس گژھان مومِن صٲبَس نِش تہٕ تَس اوس دِوان کھورَن پھَش پھَش تہٕ مۄٹھ مۄٹھ. عٲرِف کرٛالَن کوٚر نہٕ أمِس پٮ۪ٹھ یہِ اِظہار کِہیٖنۍ، یعنی کہِ یہِ وٕچھُے یوتَن. تہٕ بیٚیہِ دۄہ ییٚلہِ سۄچھِ کرٛال صٲب صُبحن کامہِ پٮ۪ٹھ درٛاو، یعنی کہِ ییٚمہِ ساتہٕ یہِ بانہٕ اوس تھُران، تہٕ أمۍ ووٚنُس اگر ژےٚ مومِن صٲبَس نِش گژھنُے آسان چھُے ژٕ کیٛازِ چھُکھ نہٕ دۄہلہِ گژھان رٲتھ کیُتھ کیٛازِ. اَما پوٚز یہِ پیوٚو پایَس زَن یہِ سۄچھِ کرٛال یہِ گوٚو حٲران زِ میٛٲنِس بابہٕ صٲبَس کِتھ کٔنۍ لٔج پَے. تہٕ بہرحال اَمہِ پَتہٕ درٛاو سۄچھِ کرٛال نَنوورُے أمِس پیٖرَس پَتہٕ پَتہٕ. اَکھ رِواج چھِ زِ ییٚمہِ وِزِ سۄچھِ کرٛال 10 وُہُر اوس تہٕ یہِ اوس مٲلِس پَلزان کٲم کَران اَتٮ۪تھ بانہٕ تھُران کرٛالہٕ بانہٕ، یہِ اوس سیٚکہِ تہٕ میٚژِ پَنُن وۄدٕ بَل دِوان تہٕ یہِ أڑران تہٕ اَپٲرۍ آو مَلنٛگ اَکھ دوٚپنَس کیٛاہ چھُ کَران، دوٚپنَس سیٚکھ تہٕ میٚژ چھُس رَلاوان اَمہِ منٛز چھُس وۄندٕ بَل ژھانڈان. تہٕ مَلنٛگَن منٛز جٔجیٖر
تہٕ ججیٖرِ بوٚرنَس آب أمِس سۄچہِ صٲبَن تہٕ تَتھ تَموک ترٛوونَس مَلنٛگَن ترٛوو تَتھ منٛز کیٛاہ تھام دَنہٕ تہٕ دِتنَس دام ژوٚمرٕ تہٕ تَمہِ پَتہٕ دِتُن سۄچہِ کرٛالہٕ دوٚپنَس دِ دام دَپان سۄچہِ کرٛالہٕ یُتھُے دام زٕ چے یہِ گوٚو بےٚ خۄد أتھی یعنی کہِ أمِس روٗد نہٕ پانَس تام کِہیٖنۍ یہِ ووت بَدَل کَتھ تانۍ عالمَس منٛز یعنی کہِ دَپان أمِس تہِ گوٚو کَمال اَتٮ۪تھ حٲصِل روحٲنی یعنی کہِ أمِس میٖج أتھی تھپھ تہٕ تَمہِ پَتہٕ آو نہٕ واپَس سۄچہِ کرٛال پنٛنٮ۪ن جامَن منٛز کِہیٖنۍ سۄچہِ کرٛال آو در نَدامَت سُے آو اَمہِ چانہِ نوٗرانَے بَننہٕ سۭتۍ تٔمۍ ووٚننَے کَتھ گَتھ کَر پَنٕنہِ اَستانَے یہِ اوس وحدت الوجوٗدُک قٲیِل یعنی کہِ یِتھ کٔنۍ وَنان چھُ دَپیومَے بالہٕ یادَس یٲرۍ لاگو تٔمۍ دوٚپنَم بوزوُن چھُس کۄن لاگو کَتھ بوز طٲلبو موروز پَتھ گَتھ کَر پنٛنہِ اَستانَے بَتھ سَر تَم زان کٔنی مَت گَتھ کَر پَنٕنہِ اَستانَے ہاں سۄچہِ کرٛالو کوٚرُتھ کیٛاہ چھُنُے لول بوٚرُتھ کیٛاہ کوٚرُتھ سٲلہٕ شِکار گاہ وٕچھوُن باغہِ سُلیمان سۄچہِ کرٛال صٲبَس ٲسۍ واریاہ طٲلِب تہِ کیٚنٛہہ چھِ وَنان یِمَن نِش اوس یِوان وَہب صٲب تہِ سُہ اوس رَبابہٕ وایان کَرتو گۄنٛگُل نَو آبادَس پرٛانہِ ہٲنٛز تُلنَے نَم خۄد آباد کَرمو پیار کادَس وادَس زیادٕ نَے کَم چوٗنٛکہِ دَپان یُس سا یہِ أہٕنٛدِ مطلب صوٗفی یِم آسان چھِ صوٗفی بُزرٕگ یِم آسان چھِ صوٗفی شعرا یِم سٲنۍ چھِ یِم مٔرِتھ چھِ یِمَن آستانہٕ بَناوان کہِ یِنٛدٕر پُلوامہِ آز تہِ عقیٖدَتَن لوٗکھ یِمَن نِش یِوان چھِ یہِ بوٗزِتھ دَپان سۄچہِ کرٛال صٲب اوس زَبردَست محنتی پَتہٕ یِم ٲسۍ ییٚچہِ منٛز بانہٕ تُلان تہٕ پَتہٕ ٲسۍ ژار بانہٕ ہٮ۪تھ واتان گامَن ٲسۍ پھیران بانہٕ پَنٕنۍ کٕنان دَپان اَکہِ دۄہ ژاو یہِ رٔتِن پوٗر کِس گامَس منٛز تہٕ رٔتِن پورِ اوس گرم اوس زَبردَس أمۍ تھٲو یہِ یٔٹ بانہٕ یٔٹ پَتھَر تہٕ پانہٕ ترٛووُن تھوڑا آرام ہیوٗ تہٕ اَتِکۍ رٔتِن پورِکۍ شُرۍ ٲتۍ تِمو نی اَمہِ ییٚچہِ منٛز أمِس یِم بانہٕ تھووُس کُلٮ۪ن پٮ۪ٹھ ہُپٲرۍ یَپٲرۍ نَتہٕ سۄچہِ کرٛال ہُشار گوٚو أمۍ ژھٲنٛڈۍ یِم بانہٕ اَتہِ ٲسۍ یِم زاگان یِم شُرۍ تہِ یِمو اوسُس تِکیٛازِ یہِ اوس نَنہٕ وورُے مٔتۍ مِزازَس منٛز اوس یِم تہٕ دَپان أمۍ ووٚن یِمَن نہ یہِ ہیٚتنَس ہے یِم أنِو بانہٕ یوٗرۍ اَتہِ ترٛووُس یِمو اَصٕل اورٕ دَپان اَمہِ وِزِ سُہ اوس ژارٕ نار ژارَس اوس نار یہِ چھُ تَمہِ وقتہٕ ژارَس چھِ واریاہ پھِرِ نار گٔمٕتۍ مگرے دَپان سۄچہِ کرٛالَن وٲتۍ توٗپۍ کَلہٕ پٮ۪ٹھ تہٕ پنٛنِس آگَس کُن یعنی کہِ یُس پَنُن أمِس اوس ژارَس تہِ خاص شیخ العالمَس تہِ عقیٖدٕ تہٕ دَپان اَتھ توپہِ منٛز آو نار تہٕ یہِ ژاو رٔتِن پٔر کِنۍ تِمنٕے گَرَن منٛز یِہِنٛدۍ شُرۍ أمِس ٲسۍ یَتھ یعنی کہِ یہِ چھُ جلال تہٕ جمال یُس روحٲنیتُک یِمَن منٛز اوس نہ چھِ یِتھُے أمِس یِتھٮ۪ن مطلب بُزرٕگ آسان یِم چھِ صوٗفی یِم آسان چھِ یِمَن نِش چھُ اِنسان پَنُن پان ہمیشہِ مطلب یہِ آسان یہِ پَتھ زانان یعنی کہِ یِمَن نِش گژھِ رُترُکُے آسنہِ اُمیٖد وٲصِل کیٛاہ چھے بَنان کَتھ حٲصِل دَردِ محبت کَتھِ سۭتۍ چھے نَنان کَتھ حٲصِل دَردِ محبت مَژِ نِنٛدرے بیدار کوٚرنَس رَژھِ رَژھے عشقہٕ نارٕ بُزنَس شِلہٕ پُژھم نہٕ تُلتھم راشے شِلہٕ پُژھم نہٕ تُلتھم راشے ماشہِ مٲرِتھ ژوٚل میون یار دَپان فِکرِ ہُنٛد ٹونٛگ لایہِ مَنہٕ کِس ناگَس ذِکرِ نیرِ آب زَم زَم ذِکرِ نیرِ آبہِ زَم زَم جان شیٖری نیرِ پَتہٕ فرہادَس وادَس زیادٕ نَے کَم حالانٛکہِ سۄچہِ کرٛالُن چھُ اَسہِ تامَتھ واریاہ کَم کَلامہٕ ووتمُت تہٕ مگر یہِ کینٛژھا چھُ تہِ چھُ واریاہ کینٛہہ حالانٛکہِ رحمان ڈار صٲبُن ناو تہِ چھُ أسۍ ہٮ۪وان زِ مگر ییٚتہِ سۄچہِ کرٛال سٕنٛدۍ کَمالات یِم چھِ یِم زَن سۄچہِ کرٛال سٕنٛدۍ یہِ
وون تہذ زندگی ہند واقعات امس زمین کے لحاظ اگر وچو تو شمل زمین یت پہ یہ پٹو ریکارڈ یا یہ آستان شریف ہندو طور عقیدت من عقیدت مند لک تم آست گا تو ژارار شکل سب زیادہ یعنی کہ یہ حقیقت اکن زمو اس ژارس متعلق واقعہ کی ووت یم سات سوشکل نظم اس وچان پانچ ہتھ وہر ناؤ نونیے درا یہ سہ دور یم سات شیخ کلالم رحمۃ اللہ گمت در دنیا مز نقل کرمت پانچ ہتھ وری پریت کانس اک دس لقب بن بن یہ بن مول تل گو ناگ اظہار رحمت یہ آب گس بھرپور چنیے پانچ ہتھ وہر ناؤ نمیے درو صدر ماج گسنا صدر بخشنیے صدرن منشی آسان لال یم بوٹ کھولی تین گر امیے پانچ ہتھ وہر ناؤ نمیے درو ژار چون دربار کیا شب ونیے ڈیڑھ تل وچ لائی ناد یندر کی سوشکرال چھ سدا کر ونیے پانچ ہتھ وہر ناؤ نمیے درو تو کینتن ہز ون یہ ام سات سوشکرال صبن یہ بات گیوان گیوان نن وورے ژار استانس ڈیڑھ تل ووت سنگرم دارنس یت سنگرم دارن استان یپر کن ژارس مز انسان ظاہر عقیدت مند اچان ویسن ات کلائے کلائس نش ملنگ بہت تم ونس ندا گئی استان مزن سوچ کیا سوچ یعنی کہ امس پہ ناو سوچ کرار تو روایت ات متعلق مگر یہ صوفی بزرگ سن بب سن گنمات تو سن تم کن مشق آسان زن ہمیشہ ہمیشہ زندہ روزان تو یمن متعلق حضرت شیخ کلالم رحمۃ اللہ علیہ بجے پہ فرماوان پوش مچن یمن ابدالن خوش کلم بوزک مانے گوش رٹک پٹ سنگاسن یمن لالن مولکس زانے شکریہ.